صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد جزا الله أن محمد صلى الله عليه وسلم ما هو عليه السلام رات فنیو صفة الصلاة ونو واجبات کرے مکمل آج چھ نماز ہن طریق یعنی کم انداز پڑھ انسان نماز نماز شروع گسن تکبیر تحریمہ پہ وش مسلی تکبیر تحریمہ کت پٹ کرو ات متعلق ترے اقوال علماء کرام ہند گوڈنک قول کہ تکبیر تحریمہ گڈ ونو الفاظ تکبیر اور پت کرو ات تلو تھوت پت گڈ ونو اللہ اکبر پت کرو ات بلند آو سمجھ حظ یعنی گڈ کرو اس بات اللہ اکبر اللہ چھ کہیں پت کرو تت نفی بعض علماء فرماون کہ دشوے کرو اکوٹے اس پر علامہ شیخ الاسلام قاضی خان علیہ رحمہ فرماون کہ دشوے اللہ اکبر ات تہ تلو ست پڑو تہ تکبیر ست بعض علماء ونان گڈ تلو ات تھود پت کرو اللہ اکبر یم ترے اقوال چھ تکبیر تحریمہ اس متعلق البتہ ہم زو قول چھک پسند کرمت کہ تریم قول چھ عامۃ المشائق کو پسند کرمت تمام علماء چھ یہ پسند کرمت کہ گڈ تلو ات تھود پت ونو تکبیر کیٛازِ یَتھ منٛز کیٛاہ چھُ یَتھ منٛز چھُ اَکھ چیٖز یِوان لَبنہٕ یَتھ منٛز چھُ گۄڈٕ نفی کَران أسۍ یُتھُے یہِ کَرو نا تھوٚد حظ یہِ گوٚو نفی اَوا سَمجھ حظ نفی مطلب گوٚو نَکار سٲرسٕے کِہیٖنۍ چھُنہٕ پَتہٕ چھُ وَنان اللہ وۄنۍ چھُ اللہ پاک گۄڈٕ چھُ نفی پَتہٕ چھُ اور یِہوے چھُ قٲیدٕ چھُ یِہوے گۄڈٕ چھُ آسان اِسبادَس پٮ۪ٹھ چھُ نفی مُقدم یعنی گۄڈٕ چھُ نفی آسان پَتہٕ چھُ اِسباد آسان یِتھ پٲٹھۍ کلمَس منٛز چھُ لا الہ الا اللہ لا گوٚو کٕہٕنۍ چھُنہٕ الا اللہ مگر معبوٗد چھُ گۄڈٕ چھِ نفی پَتہٕ چھِ اِسبات اَوا سَمجھ حظ اِسلیے چھُ تَمام علماء یِہوے قول پَسنٛد کوٚرمُت کہِ گۄڈٕ تُلہِ اِنسان اَتھٕ تھوٚد پَتہٕ کَرِ اللہ اکبر ہۄتھ یَتھ تہِ چھِ رِوایت کہِ حضرت نبی پاک علیہ الصلوۃ والسلام ٲسۍ حضرت وائل ابن حجر فرماوان کہِ نبی پاک علیہ الصلوۃ والسلام تُلۍ رفع یدیہ ثم کبر حضرت تُلۍ گۄڈنٮ۪تھ مُبارک اَتھٕ تھوٚد پَتہٕ کوٚرُکھ تکبیٖر تہٕ حق تہِ چھِ حضرت انس رضی اللہ تعالیٰ سُنٛد رِوایت کہِ نبی پاک علیہ السلام کبر ثم رفع یدیہ گۄڈٕ ووٚنُکھ تکبیٖر اور پَتہٕ کٔرِکھ پَنٕنۍ مُبارک اَتھٕ بُلنٛد اَوَے ہن سَمجھ حظ تہٕ بہرحال چھُ یی یہِ گۄڈٕ تُلہِ اِنسان اَتھٕ تھوٚد وۄنۍ چھُ مَسلہٕ کوٚت تامَتھ تُلو یِم اَتھٕ کوٚت تام تُلو تھوٚد یَتھ منٛز تہِ چھُ علماہَن مابٲنۍ اِختِلاف بعض علما دَپَن کَنَن تام تُلو بعض دَپَن یہِ حظ فیٚکٮ۪ن تام تُلو بعض دَپَن کَنَن تام تُلو تہٕ دۄشوٕنی چھِ رِوایتہٕ کَنَن تام تہِ چھِ رِوایتہٕ فیٚکٮ۪ن تام تہِ چھِ رِوایتہٕ یۄس فیٚکٮ۪ن تام چھِ بُخاری شریٖفَس منٛز چھِ رِوایت کہِ حضرت ابوٗ حمیٖد الصاعدی رضی اللہ تعالیٰ فرماوان انا احفظکم بصلات رسول اللہ مےٚ چھُ ساروی کھۄتہٕ زیادٕ حضرت نبی پاک علیہ الصلوۃ والسلام نماز یاد پَتہٕ فرموو کہِ نبی پاک علیہ السلام کوٚر تکبیٖر پَتہٕ تُلۍ تِمو پَنٕنۍ مُبارک اَتھٕ تھوٚد حِزا منقبی ہہِ فیٚکٮ۪ن تامَتھ اَوا سَمجھ حظ اوٚت تام چھِ وَنان حضرت ابوٗ حمیٖد الصاعدی رضی اللہ تعالیٰ عنہ حنفیہ چھِ دَپان نہ یوٚت تام تُلو نہٕ فیٚکٮ۪ن تام کینٛہہ بٔلکہِ کَنَن تام تُلو برابر دٔلیٖل کیٛاہ چھُ دٔلیٖل چھِ مُسلِم شریٖفَس منٛز رِوایت حضرت مالِک ابن حویرِس رضی اللہ تعالیٰ عنہ سٕنٛز رِوایت کیٛاہ چھِ تِم فرماوان کہِ اَنّ رسول اللہ صلی اللہ علیہ وسلم کانا اذا کبر رفع یدیہ حذاء منقب حذاء اذنیہ حضرت نبی پاک علیہ الصلوۃ والسلام ٲسۍ تُلان تِم تکبیٖر وِز کَنَن تامَتھ اُزنُن گٔے یِم اُزنٕے ہی گٔے دۄن کَنَن تام ژھٕنُن پَنٕنۍ مُبارک اَتھٕ یہِ چھُ مُسلِم شریٖفَس منٛز صحیح رِوایت حظ تہٕ یِتھَے پٲٹھۍ چھُ نَسایی شریٖفَس منٛز تہِ رِوایت کہِ حتا یُحادی بِہِما فروٗع اُزنٕے ہہِ تِم ٲسۍ مُبارک اَتھ تُلان تھوٚد کَنَن تامَتھ یہِ چھُ نَسایی شریٖفَس منٛز رِوایت کہِ برابر ٲسۍ کَن کٮ۪ن یِمَن پھیٚژَن تام یِمَن حظ کَن اَتھ وَنان چھِ أسۍ اُردو پٲٹھۍ کانوٗ کی لو گٔے یہِ کَن پھیٚژ اَوا سَمجھ حظ حتا یُحادی بِہِما فروٗع اُزنٕے ہہِ فروٗن گٔے یِم کَنٕکۍ فروٗع اُزنُن گوٚو یِم کَنہٕ پھیٚژ کوٚت ٲسۍ نبی پاک علیہ الصلوۃ والسلام پَنٕنۍ مُبارک اَتھٕ بُلنٛد کَران
کنفیژن تام یا حضرت وائل ابن حجر رضی اللہ تعالیٰ عنہ فرماون کہ انہ ابصر النبی صلی اللہ علیہ وسلم مے وچھ پانے حضرت نبی پاک علیہ الصلوۃ والسلام حین قامہ یم سات نبی پاک علیہ الصلوۃ والسلام نماز خاطر کھڑا گئے حین قامہ الی الصلاۃ رفع یدیہ حضرت تل پنی مبارک ہتھ تھود حتی کانتا بحیال منکبیہ یم اس وت مت فیکن تام اوا سمجھ حض وحادی بہ ابہامیہ ثم کبرہ اور یم نوٹ اس وت مت کنفیژن تام ثم کبرہ ادون تکبیر حضرت نبی پاک علیہ الصلاۃ والسلام وی گو روایتن مز تعارض یعنی بخاری شریف مز روایت فیکن تام بعض روایت کنن تام کنس مز تی آئے ابو داؤد روایت نسائی شریف روایت مسلم شریف روایت مستدرک ابن حاکمس مز روایت واحن کتابن مز روایت آمت یمن مز کنن تان تذکر بلکہ کن فیژن تان وون نا ون کن فیژن تام فروع اذنیہ فروع گئی یم اس لیے دشونی قسمن ہن روایت احنافو پسند کورمت امام ابو حنیفہ علیہ رحمان یا روایت کی انسان تلہ مے ونیا اوتر پتم لٹ تہ کہ امام صاحب اس باب الحدیثس کن وچھن باب الحدیث مطلب گو ات مسلس متعلق کچا روایت آمت اور پتہ اس امام صاحب تم سارے روایت بیان جمع کرت تس مسئلہ بیان کرن کہ سارنی روایت پہ عمل کرت اس گسن کان روایت اس نہ پیون بعض روایت یوت تام بعض روایت یوت تام تو اس یہ ون یدن ون یت پہ یوت تام یس سر ون یت پہ یوت ید یت پہ اوا سمجھ حض یہ ون ید سرسے کلائے پہ یوت تام اس لیے کور امام صاحب یتھ یہ آسان حس یہ دپان یہ گوس آسان یوت تام کت حض فیکن تام یہ آو نا حض یہ نوٹ کت تام یہ اکس روایت مز آمت کہ حضرت نبی پاک علیہ الصلوۃ والسلام بلند کرن پنی مبارک اتھ اوا سمجھ حض یہ روایت نسائی شریفس مز حض کہ حضرت نبی پاک علیہ الصلوۃ والسلام واریہ زیادہ نبی پاک علیہ السلام بلند کرن اتھ واریہ زیادہ مطلب گو طول اسک دیوان یم سات تکبیر اس کرن تم سات بلند اتھ اس لیے امام صاحب ترشونی روایت پہ عمل کرت تس مسئلہ بیان کورمت کہ ترشونی پہ گئی عمل ید یت پہ شروع گھن یہ آو سمجھ حض یہ کن آو نوٹ آو کن فیژن تام یہ گو بلند آو سمجھ حض کزن روایتن پہ گئی عمل ترین روایتن پہ گئی عمل اس وی بخاری شریفس مز روایت تت وائل ابن حجر فرمان رضی اللہ تعالیٰ عنہ فرمو کہ باوس یہ تحاوی شریفس مز روایت فرمو کہ باوس مدینہ طیبہ گرمین مز گرمی مز آو مدینہ شریف تت وچ میں حضرت نبی پاک صلی اللہ علیہ وسلم نماز پڑھن اور تم وچ میں یوتا تلن اتھ تھوت کنن تام برابر فیکن تام فیکن تام وچ میں حضرت نبی پاک علیہ الصلوۃ والسلام اتھ تلن یتھے بہ آئندہ آس آئندہ وری البتہ آس بہ سردین مز فرمک حضرت نبی پاک علیہ الصلوۃ والسلام تو صحابہ کرام اس لباس لوگمت تیوت لباس یتھ صادر چھ ونن کہ سہ اس کلن ٹوپہ ہن کام تہ دیوان پانس تہ اس ولت کلس اس ٹوپہ ہن کام تہ دیوان فرمو مے وچھ تم تکبیر کرن تم اس پھیکن تاتھے اتھ تلن ام سیت کیا حنفیہ استدلال کرن تم چھ دپان کہ اس یہ روایت چھ پھیکن تام چھ عذرس پٹھ محمول یم سات کانس انسانس عذر آسہ تم سات چھ تمس فیکن تام تلن اور یم سات بغیر عذر آسہ نا یہ کرن حس اوا سمجھ حس یہ عذر بوز امس کان عذر کان بیمار آسہ سوئی تلہ اوت تام اس ٹھیک آسہ تمس چھ برابر تلن حس تھوت اوا سمجھ حس انشاءاللہ الحمدللہ اللہ پاکن صحت دیتن اس تلہو یم بیمار آسن تمن چھ اجازت تو کانس علم اعتبار تہ بیمار آسن تو تمس تہ اجازت کانس نا علمی بیمار تہ آسن کانس شرپان بچارس زیادہ کی پٹھ بیمارس زیادہ شرپان یت پٹھ ہمن تہ علم شرپان اس لیے تمن البتہ اس تندرست تمن دپان تہ بیمار اس ٹھیک الحمدللہ اس تلو برابر روایت تحاوی شریفس مز روایت تحاوی مشہور کتاب حض حدیث شریف دون جلدن مز علامہ ابن جعفر ابن تحاوی علیہ رحمہ سنز کتاب تم فرمان کہ حضرت وائل ابن حجر آو گرمی مز مدینہ طیبہ تت وچھک برابر تلن کن کن فیژن تام برابر تلشا حضرت نبی پاک علیہ السلام برابر کن فیژن تام ات تلن البتہ یتھ پہ سردی مز آو سردی مز وچھ مے حضرت نبی پاک علیہ الصلوۃ والسلام فیکن تاتھی ات تلن ما بیو کیا ونک سیت لباس اس لگیت اور سہ لباس اس اور یہ پائی کہ یل انسان صادری مز ات تھو تلن تمس ات تھو وتھن پورا امیک مطلب گو عذر عذرس مز یہ چیز
اگر انسان کانٛہہ معذور آسہِ عُزُر آسہِ کٲنٛسہِ یُتھ لِباس چھُ کٲنٛسہِ لٲگِتھ ژادر چھُ بٕڑس کٲنٛسہِ لٲگِتھ تٔمِس چھُ اِجازت یوٚتام تٔمِس آسٲنی سان اَتھٕ وَتھ تھوٚد توٚتام چھُ تٔمِس تُلُن البتہ سُنت طٔریٖقہٕ چھُ یِہوے اور بیٚیہِ چھِ ییٚتٮ۪ن ترٛشوٕنی رِوایتَن پٮ۪ٹھ عمل گژھان یا اکھ چھُ واتان پھیکِس تام یہِ نوٚٹھ چھُ واتان کَنن تام یہِ چھُ گژھان ہیوٚر تام اَوٕ سَمجھ حظ چھُ کَن ہیٚرمِس کَنَس تام گژھان اس لیے چھُ صحیح مسلہٕ یِہوے یُس اِمام ابوٗ حنیٖفہ علیہ رحمان اِختیار کوٚر حظ اَوٕے ہن سَمجھ حظ بیٚیہِ وَنو کہِ تقبیٖر تحریٖمَس منٛز چھِ ترٛےٚ اقوال گۄڈنیُک قول گۄڈٕ وَنو تقبیٖر پَتہٕ تُلو اَتھ تھوٚد دوٚیِم قول کہِ سۭتۍ سۭتی دۄشوَے اللہُ اکبر تہِ البتہ یہِ چھُنہٕ علماء پَسنٛد اَمہِ موٗجوٗب کوٚرمُت تِم چھِ دَپان کہِ نفی تہِ اس بات چھِنہٕ یِکوٹَے جمع گژھان یعنی اَتھ ذٔریعہٕ چھِ نفی کَران یہِ اَوا سَمجھ حظ یعنی اَتھ یہِ تھوٚد تُل أمۍ دوٚپ کِہیٖنۍ چھُنہٕ ہُپٲرۍ چھُ وَنان اس باتہِ سۭتۍ اللہُ اکبر اللہُ اکبر أمۍ سٕنٛز عمل چھِ وَنان کہِ نفی أمۍ سُنٛد قول چھُ وَنان اس بات اِسلیے گژھن یِم دۄشوَے چیٖز جمع یِکوٹَے أمِس چھُ اَکٲے عمل کَرٕنۍ یا کَرِ اس بات گۄڈٕ یا کَرِ نفی گۄڈٕ البتہ نفی وول قول چھُ علماء پَسنٛد کوٚرمُت کہِ گۄڈٕ نفی کَرٕنۍ پَتہٕ اس بات یعنی گۄڈٕ اَتھ تھوٚد تُلٕنۍ پَتہٕ وَنہِ اللہُ اکبر یہِ چھُ علماء پَسنٛد کوٚرمُت اور کَران چھِ تقریٖباً أتھۍ پٮ۪ٹھ سٲری عمل کیٛازِ اکثر علماہَن ہُنٛد چھُ یِہوے قول اَوَے سَمجھ حظ اللہُ اکبر تہٕ بعض دَپان یہِ چھُ سُنت یہِ کَرُن یہِ حظ یہِ چھُ سُنت کَرُن اَتھٕ تھوٚد فرض چھُنہٕ یہِ فرض چھُ اللہُ اکبر وَنُن اَوا سَمجھ حظ یعنی تقبیٖر وَنُن چھُ فرض اور یہِ اَتھ تھوٚد تُلُن چھُ یہِ چھُ سُنت سُنت مُعقدا چھُ یہِ یعنی نبی علیہ صلاتُ وسلامو چھُ یہِ ہمیشہٕ کوٚرمُت کبھی کبار چھُکھ ترک کوٚرمُت اِسلیے چھُ یہِ اِسلیے چھِ بعض علماء دَپان تقبیٖر وِزِ تُلو نہٕ کینٛہہ علماء چھِ وَنان تقبیٖر وِزِ گژھِ نہٕ اَتھٕ تھوٚد تُلُن البتہ ہمیشہٕ یِہٕنٛز عمل چھےٚ نبی پاک علیہ صلاتُ وسلامَن ہٕنٛز روٗزمٕژ یہِ کینٛہہ تیٖژ عمل چھِ ہمیشہٕ تُلُن کبھی کبار چھُکھ ترک کوٚرمُت اَمہِ موٗجوٗب کہِ یہِ عمل چھَنہٕ فرض کینٛہہ بٔلکہِ یہِ عمل چھِ سُنت نَتہٕ اوس اکثر معموٗلے مُبارک کہِ حضرت ٲسۍ تُلان اَتھٕ تھوٚد حظ اَوا سَمجھ حظ اَتھٕ تھوٚد تُلٕنۍ چھِ سُنت اور اللہُ اکبر وَنُن چھُ واجِب تقبیٖر وَنُن چھُ نہ سَمجاوُن تۄہہِ حظ اَتھٕ تھوٚد تُلٕنۍ سُنت تقبیٖر وَنُن چھُ فرضہٕ اور لفظِ اللہُ اکبر وَنُن چھُ واجِب یہِ ووٚن نہ پٔتمہِ لَٹہِ تہِ لفظِ اللہُ اکبر وَنُن چھُ واجِب لفظِ تقبیٖر یعنی تیُتھ لفظا یُس خۄداے سٕنٛدِس شانَس پٮ۪ٹھ دلالت آسہِ کَران سُہ وَنُن چھُ فرض سُہ وَنُن چھُ فرض اور اَتھٕ تھوٚد تُلٕنۍ چھِ سُنت اَوَے ہن سَمجھ حظ تہٕ یہِ گوٚو تقبیٖرَس مُتعلِق یَکھ بحث اَمہِ پَتہٕ چھُ اَتھٕ گَنٛڈُن أمِس وۄنۍ چھُ اَتھٕ کَتھن اَتھٮ۪ن کَتھٮ۪ن گَنٛڈِ بعض چھِ دَپان سیٖنَس پٮ۪ٹھ بعض چھِ دَپان تٔنِس پٮ۪ٹھ بہٕ آسہٕ دَپان نافہِ بۄن کُنَتھ حظ أڑۍ دَپان ہیوٚر بیٚیہِ آسہٕ دَپان ییٚتھٮ۪ن حظ اَتھ مُتعلِق چھُ حنفِیَن ہُنٛد مسلک یِہوے کہِ نافہِ بۄن کَنۍ چھُ وَنو تۄہہِ کٲشِر دٔلیٖل حظ پَتہٕ وَنو علمی دٔلیٖل کٲشِر یعنی عام فہم دٔلیٖل یُس نٮ۪ماز چھِ پَران اِنسان حظ یہِ نٮ۪ماز گٔژھ آسٕنۍ اَدبَس قریٖب نہ کہِ سوے اَدبَس قریٖب یعنی اَکھ گوٚو اَدب تہٕ بیٛاکھ گٔے بے اَدبی نٮ۪ماز چھِ اِنسان تعظیٖمَن پَران یہِ چھُ نٮ۪ماز چھے نہ خۄداے سٕنٛدِس دربارَس منٛز حٲضری دِنۍ یُتھُے اِنسان نٮ۪ماز چھُ پَران یہِ چھُ خۄداے سٕنٛدِس دربارَس منٛز حٲضِر گژھان اللہُ اکبر کوٚرُن اَوَے چھُ أمِس سورُے أمِس چھُ خیالات تہِ وۄنۍ منع کہِ خۄدایَس وَرٲے گژھِ نہٕ کٲنٛسہِ ہُنٛد خیال یُن کُنی چیٖزُک خیال گژھِ نہٕ یُن بَس ژٕ تہٕ چون اَمیُک مطلب گوٚو یہِ چھُ حٲضری اللہ پاکَس برونٛٹھ کَنۍ حظ تہٕ اِسلیے یہِ حٲضری ییٚلہِ وۄنۍ دِژ أمۍ اَوَے چھُ حدیٖثَن منٛز آمُت کہِ یُتھُے اِنسان نٮ۪ماز چھُ پَران یہِ چھُ واتان واتان مطلب گوٚو أمِس چھُ حٲضری آسان اللہ پاک سٕنٛدِس دربارَس منٛز سجدٕ کوٚرُن تہٕ خۄدا صٲبَس قریٖب گوٚو تقبیٖر ووٚنُن تہٕ تِلاوت لٔجِن کَرٕنۍ یِم سٲری افعال چھِ خۄدا صٲبَس قریٖب کَران گویا کہِ زَن چھُ آسان خۄداے سٕنٛدِس دربارَس برونٛٹھ کَنہِ وازٕ علماء فرماوان کہِ یُتھُے أسۍ تقبیٖر چھِ کَران کیٛاہ چھُ باسان سیوٚد کہِ أسۍ وٲتۍ اللہ پاکَس اَوَے فرمووُکھ کہِ تُہۍ ٲسۍزیو عبادت تَمہِ اعتبار کَران زَن ٲسِو تُہۍ اللہ پاک وٕچھان ان تعبد اللہ کا ان کا ترا فا علم تکُن ترا فا انہ یراق اگر نہٕ یہِ تۄہہِ کیفیت حٲصِل گژھِو کینٛہہ کہِ أسۍ چھِنہٕ پروردِگار وٕچھان کَم آز کَم کٔرۍزیو یہِ کیفیت حٲصِل کہِ پروردِگار چھُ اَسہِ وٕچھان دِل اللہ پاک چھُ اَسہِ وٕچھان نٮ۪مازِ منٛز چھِ یہِ خاص یہِ کیفیت بَناوٕنۍ حضرت علی رضی اللہ تعالیٰ ہَس مُتعلِق چھُ آمُت کہِ حضرت علی رضی اللہ تعالیٰ ٲسۍ نٮ۪ماز پَران تِمَن اوس مُبارک روے سُرُخ گژھان وۄزُل حظ پَتہٕ ٲسۍ صحابہ دَپان تُہۍ کیٛازِ چھُو سُرُخ گژھان مُبارک روے کھوژان ہی چھُو تُہۍ فرمووُکھ تُہۍ چھُو نہ پَے کہِ کٔمِس برونٛٹھ کَنۍ چھُ کھڑا گژھُن یہِ ما چھِ کھیل تماش حظ تہٕ اِسلیے گٔژھ یہِ نٮ۪ماز آسٕنۍ اَدبَس قریٖب اَدبَس اَکھ گوٚو أنٛدرِ اعتبار تہِ یعنی دِل تہِ کٔمِس گژھِ آسُن أمِس تعظیٖمَس تعظیٖم عظمت خۄدا صٲبٕنۍ اَکھ گوٚژھ آسُن دِل تہِ نٮ۪مازِ منٛز بیٚیہِ گٔژھ آسٕنۍ بَدَن تہِ نٮ۪مازِ منٛز
أسۍ کیاہ چھُ آسان حال حظ أسۍ چھِ آسان جمع حظ یہِ حظ یہِ کیاہ چھِ وَنان تَتھ جمع حاضِر حظ نہ غایب حاضِر غایب حاضِر مطلب گوٚو دِل چھُس نہٕ اَتہِ تہٕ جِسم چھُس اَتہِ تھاوُن چھُ دۄشوے چیٖز نٮ۪مازِ منٛز دِل تہِ چھُ أتی تھاوُن جِسم تہِ چھُ أتی تھاوُن البتہ جِسمٕچ سخ تہِ چھِ بِلکُل بہتریٖن بَناوٕنۍ اللہ پاک چھُنہ پَسنٛد یہِ چھُنہ وٕچھُن حظ اگر اَکھ اِنسان گژھِ عام دربارَس منٛز تَتہِ تہِ چھُ اِنسان روزان ییٚلہِ مہراز چھُ گژھان یہِ ہَسا یہِ وٕچھنہِ حظ سُہ کِتھ پٲٹھۍ چھُ بیٚہوان اَدبہٕ سان حظ تَتہِ اگر سُہ کوٗتاہ تہِ خرفہٕ آسہِ حظ تَتہِ چھُ سُہ دَپان خبر پَسنٛد گژھِ یِنۍ حظ خۄدا صٲبَس برونٛٹھ کَنہِ تہِ گوٚژھ نہ یِتھُے آسان اِنسان کہِ بہٕ تہِ گوٚژھُس خۄدا صٲبَس پَسنٛد میٲنۍ نٮ۪مازِ گٔژھ پَسنٛد یِنۍ حظ اَتھ منٛز چھِ أڑۍ خٔریٖل کَران حظ چھِنہ کَران واریاہ زیادٕ تہٕ اِسلیے چھُ وَنان علما کہِ یہِ نٮ۪ماز گٔژھ بِلکُل آسٕنۍ تعظیٖم سۭتۍ بٔرِتھ اور یہِ تعظیٖم کَتھ منٛز چھُ اگر اَکھ اِنسان اللہُ اکبر کَرِ پَتہٕ تھوٚن اَتھٕ ییٚتھَن یہِ بوٗزِو تُہۍ غور سان حظ اَکھ گوٚو ییٚتھَن تھوٚن اَتھٕ آز چھُنہٕ فِکرِ تَران کینٛہہ آز چھِ تیٖتیٛاہ بدتمیٖز لُکھ آمٕتۍ حظ أڑۍ چھِ یی کَران حظ أڑۍ چھِ کَران یی حظ خبر کیٛاہ حظ فِکرِ چھُنہٕ تَران حظ یہِ چھا طٔریٖقہٕ حظ تُہۍ ؤنۍ تُہۍ حظ أڑۍ چھِ کَران یِتھ پٲٹھۍ حظ بادشاہَس برونٛٹھ کَنہِ بیٚہہ کانٛہہ یِتھ پٲٹھۍ حظ أڑۍ چھِ تھاوان یِتھ پٲٹھۍ حظ کِتھ تام کٔرِتھ حظ أڑۍ چھِ کَران یی کِتھ تامَتھ حظ عجیٖب عجیٖب طٔریٖقہٕ حظ عجیٖب عجیٖب اِنسان گوٚژھ نہ اَدبَس قریٖب تہِ آسُن اگر یَتھ منٛز تہِ کَران اَدبہٕ سان گژھِ اِنسان وۄنۍ چھُ عجیٖب عجیٖب پَنٕنی حظ پَنٕنی اَکھ چھُ دَپان اوس دَپان نَفر اوتُس دوٚپُن ہے یَتھ چھا کَرُن یی کِنہٕ یی چھُ کَرُن دوٚپُن میٛانہِ تحقیٖق اعتبار چھُ یَتھ یی کَرُن یہِ چھُ یِتھ پٲٹھۍ تھاوُن یہِ چھُ الگ کَتھ کہِ سُہ چھا درُستہٕ کِنہٕ غلط چھُ حظ یعنی میٛانہِ تحقیٖق مُطابِق کَران کیٛاہ چھُ تٔمِس چھُنہٕ قۄران تہِ تَگان پَرنُے سُہ چھُ دَپان میٛٲنۍ تحقیٖق چھِ میٛٲنۍ پَتہٕ چھِ أڑۍ وَنان پَنٕنۍ میٛٲنۍ تحقیٖق چھِ یِتھ پٲٹھۍ حظ أڑۍ چھِ دَپان میٛٲنۍ تحقیٖق چھِ یِتھ پٲٹھۍ أڑۍ چھِ یِتھ پٲٹھۍ تھاوان حظ تۄہہِ آسوٕ وٕچھمُت بہرحال أڑۍ چھِ یِتھ پٲٹھۍ تھاوان یہِ کیٛاہ طٔریٖقہٕ گوٚو حظ یہِ ما چھُ اَدب حظ اِنسان ہیٚکہِ نہٕ عام اِنسانَس برونٛٹھ کَنہِ تہِ یِتھ پٲٹھۍ کھڑا چہِ جایہِ کہِ اللہ پاکَس برونٛٹھ کَنہِ ییٚتہِ تہِ چھُ بادشاہَس برونٛٹھ کَنہِ کھڑا گژھان یِتھ پٲٹھۍ تھاوُن توتہِ حظ چھِنا تھاوان حظ اَمیُک مطلب گوٚو یہِ چھُ اَدب کِنہٕ یِتھ پٲٹھۍ تھایہِ حظ بیٚیہِ کیٛاہ چھِ دٔلیٖل دِوان تِم حظ گوٹہٕ دٔلیٖل ہے ییٚتھَن چھُ سیٖنَس منٛز چھُ نوٗر یہِ ووٚن أکۍ بدتمیٖز مولویَن حظ دوٚپُن سیٖنَس منٛز چھُ نوٗر سیٖنَس منٛز چھُ ایٖمان اِسلیے گژھِ أتھۍ رٲچھ نجاستَس چھَنہٕ رٲچھ نَوز بِل أمۍ کوٚر مَسخر حضرت نبی پاک علیہ السلام حدیٖث مُبارکَس سۭتۍ حدیٖثَس منٛز چھُ صراحتَن آمُت کہِ نبی پاک علیہ السلات وَسلام ٲسۍ اَتھٕ گَنٛڈان پَتہٕ ٲسۍ تھاوان کھوڑِس پٮ۪ٹھ ٲسۍ دۄشُن اَتھٕ تھاوان اور پَتہٕ ٲسۍ تھاوان سُہ نافہِ بۄنہٕ کَنۍ یہِ ما چھُ تہذیٖب ما چھُ یہِ حظ یعنی اگر کانٛہہ ییٚتھَن تہِ وۄنۍ تھاوو أسۍ ما کَرہوس یِژھ الفاظ ما وَنو أسۍ نوٗر چھُ ییٚتھَن یہِ چھُ صحیح دِل چھُ ییٚتھَن حظ البتہ یہِ چھُنہٕ نٮ۪مازِ منٛز چھُنہٕ أتھۍ تیٚلہِ چھِ رُکوَس منٛز تہِ تھاوٕنۍ سٔجدَس منٛز تہِ أتھی تھاوٕنۍ حظ یہِ کوٚت ژَلہِ یہِ نوٗر اَتہِ حظ تُہۍ چھا میٲنۍ کَتھ سَمجھ یِوان اِسلیے چھِ نٮ۪ماز چھُ علما وَنان بِلکُل یہِ گژھِ آسٕنۍ تعظیٖمَس لایق یہِ گژھِ شُبٕنۍ تہِ گژھِ نٮ۪ماز کہِ نہ یہِ چھُ کٲنٛسہِ بٔڑِس برونٛٹھ کَنہِ حظ اِسلیے چھِ اَسہِ چھُ وَنان اَکھ عالِم حظ پاکِستانُک حکیٖم اختر صٲبُن نیٚچوٗ حظ میاں مظہر صٲب دامت برکاتہ تِم فرماوان کہِ اللہ پاکَن چھِ اَسہِ تِتھ پٲٹھۍ اَتھٕ دِتمٕتۍ کہِ أسۍ ہٮ۪کو بِلکُل اَصٕل پٲٹھۍ اِمام ابوٗ حنیٖفہ علیہ رحمہ سٕنٛدِس مَسلَس پٮ۪ٹھ عمل کٔرِتھ وۄنۍ ییٚلہِ اَسہِ اَتھ چھِ ترٛاوُن بۄن برابر چھِ واتان نافہِ بۄن کُن اَمہِ بۄن کُن وَتھِ نہٕ ییٚتھَن تہِ چھُ مُشکِل گژھان ییٚتھَن زیادٕ بۄن ترٛاوو تَتھٮ۪ن فرق برابر چھِ گژھان اِمام ابوٗ حنیٖفہ علیہ رحمہ سٕنٛدِس مَسلَس ییٚتھَن تھایہِ کانٛہہ تہٕ اَتھٮ۪ن چھِ تھوڑا تہٕ اِسلیے چھُ بہرحال اَکھ گوٚو ییٚتھَن اِمام شافی چھِ اِستِلال کَران تِم چھِ دَپان کہِ وَن ہَرُک مطلب گوٚو ییٚتھَن تھٲیِو سیٖنَس پٮ۪ٹھ اَتھٕ البتہ علما چھِنہٕ یہِ چیٖز علما احناف یہِ چیٖز رَٹان اِنا آتٲینا کَل کوثر فصل رۄبِکا نہر چھِ وَنان ییٚتہِ سیٖنسٕے حظ تہٕ اِمام شافی چھِ أمِس سۭتۍ اِستِلال کَران کہِ اللہ پاک چھُ وَنان تُہۍ تھٲیزیو نٮ۪مازِ منٛز سیٖنَس پٮ۪ٹھ البتہ علما احناف چھِنہٕ واتان وَنان کینٛہہ کیٛازِ تِم اَتھ منٛز چھُنہٕ کانٛہہ تیُتھ چیٖزا یِوان لَبنہٕ کینٛہہ یُس نٮ۪مازِ کُن آسہِ دَلالت نہر گوٚو ذبح کٔرِہُن اِنَس کیٛاہ حظ چھُ سُہ اِن آتٲینا کَل کوثر فصل رۄبِکا تُہۍ پٔرِو پنٛنِس رۄبہٕ سٕنٛدِ خٲطرٕ نٮ۪ماز وَن ہر بیٚیہِ کٔرِو قۄربٲنی یِتھَن چھُ قۄربٲنی ہُنٛد تذکِر نہ کہِ نٮ۪مازِ پٮ۪ٹھ نٮ۪مازِ ہُنٛد کَتھٮ۪ن تھٲیِو اَتھ تہِ تذکِر چھُنہٕ یِتھَن چھُ قۄربٲنی ہُنٛد فرضیت گژھان ثٲبِت باقٕے چھُنہٕ کِہیٖنۍ گژھان تہٕ اِسلیے چھُ وَنان علما کہِ بۄن کُن چھُ تعظیٖم بۄن کُن اَتھ تھاوٕنۍ چھِ ییٚلہِ بۄن کُن اِنسان تھایہِ اَتھٕ یہِ چھُ تعظیٖم ییٚتھَن چھُنہٕ تعظیٖم اِسلیے چھُ اللہ پاکَس سۄے نٮ۪ماز پَسنٛد یۄس تعظیٖمَس قریٖب آسہِ یۄس تعظیٖمَس ہٹِتھ آسہِ سۄ نٮ۪ماز چھِنہٕ اللہ پاکَس اگرچہِ فرضیت وَسہِ نَکھٕ تۄہہِ آو میٲنۍ کَتھ سَمجھ حظ فرض نٮ۪مازِ وَتھِ أمِس اِنسانَس نَکھٕ البتہ تیُتھ ثواب میلٮ۪س نہٕ یُتھ اَکھ اِنسان تعظیٖم سان نٮ۪ماز پٮ۪ٹھ بیٛاکھ پَرِ یی مَسلہٕ چھِ یِم وَنان کہِ گۄڈٕ رَلاونَس منٛز تہِ حظ تَمہِ ساتہٕ تہِ چھِ حیت بِگڑان نٮ۪مازِ ہِنٛز ییٚمہِ ساتہٕ اِنسان گۄڈٕ تہٕ گۄڈٕ رَلایہِ ہر کٲنٛسہِ اِنسانَس چھِ پَنٕنۍ جِسمٕچ سخ تہِ آسان اَوَے چھُ علما وَنان کہِ ییٖژاہ اِنسانَس جِسمٕچ سخ تہِ چھِ تِتھُے تَمی اعتبار تھایہِ تَلہٕ کھۄر لٲگِتھ نہ کھُلایہِ زیادٕ نہ کَرِ زیادٕ ٹایِٹ البتہ مصنوٗن چھُ وَنان مُستحب چھُ ژور اوٚنٛگُل فٲصلہٕ تھاوُن ییٖژاہ ہن اَوا سَمجھ ییٖژاہ ہن تھاوُن چھُ
مُستحب اور ییٖژاہ اِنسانَس پٮ۪ٹھ وۄنۍ جِسم آسہِ تَمہِ اعتبار چھُنہٕ اَتھ بہتر تھاوُن. یِتھ پٲٹھۍ اِنسانَس اگر لۄکُٹ آسہِ تَمی اعتبار تھایہِ، اگر بوٚڑ چھُ اِنسان سُہ تھایہِ تَمی اعتبار. یہِ نہٕ کیٚنٛہہ کہِ اَکھ چھُ ہُتھَن بِہِتھ بیٛاکھ چھُ لَرِ بِہِتھ، أمِس چھُ ضروٗری زنٛگ کھُلاونہِ، پَتہٕ وٕچھو تِمَن صفن ہُنٛد حال کیٛاہ چھُ آسان. سُہ چھا آسان، سُہ چھا باسان اَدب کِنہٕ بے اَدبی چھِ باسان. چھُنہ اَکھ چھُ آسان ہُتھَن زنٛگ تھٲیِتھ، بیٛاکھ چھُ آسان ییٚتھٮ۪ن زنٛگ تھٲیِتھ. یہِ طٔریٖقہٕ چھُنہٕ نٮ۪مازِ اَوا سَمٕجھ حظ. یہِ چھُ حدیٖثَن منٛز چھُ آمُت کہِ تُہۍ رَلیو گۄڈَن سۭتۍ. البتہ یِم مُراد چھِنہٕ تَتھٮ۪ن کیٚنٛہہ، اَکھ گٔے حدیٖث الفاظے حدیٖث، بیٛاکھ گٔے مُرادِ حدیٖث، یعنی اَکھ گٔے نبی سٕنٛدۍ الفاظ، بیٛاکھ گٔے نبی سٕنٛز مُراد. سَمٕجھ آوا تُہۍ حظ؟ نبی سٕنٛدۍ اَکھ گٔے الفاظ یِم، اَتھ پٮ۪ٹھ اوس اِختِلاف گژھان صحابی کِرامَن تہِ. البتہ کمال چھُ آسان مُرادِ نبیَس واتُن، الفاظ یِن ظٲہری سٲمِس سارنٕے سَمٕجھ حظ. حدیٖثَس منٛز چھُ کہِ تُہۍ رَلٲیِو گۄڈَن سۭتۍ گۄڈ، پھیٚکٮ۪ن سۭتۍ رَلٲیِو پھیٚکھ، یِمَن کھۄن وَٹَن سۭتۍ رَلٲیِو. ہیٚکیٛاہ رَلٲیِتھ اِنسانَس؟ گۄڈَن سۭتۍ ہیٚکہِ نہٕ گۄڈٕ رَلٲیِتھ، کرٛیٚس سۭتۍ ہیٚکہِ نہٕ کرٛیٚس رَلٲیِتھ، یِمَن کھۄن وَٹَن سۭتۍ ہیٚکہِ نہٕ کھۄن وَٹ رَلٲیِتھ. یِمَن چھِ کھۄن وَٹٕے وَنان کوٚٹھۍ، کوٚٹھٮ۪ن سۭتۍ کوٚٹھ اور پھیٚکٮ۪ن سۭتۍ. یہِ ما ہیٚکہِ کہِ مُمکِن گٔژھِتھ حظ. اِسلیے چھُ وٕچھُن کہِ نبی سٕنٛز مُراد تہٕ اَسہِ بوٗزمُت ییٚمہِ ساتہٕ حضرت نبی پاک علیہ الصلوۃ والسلام بُخاری شریٖفَس منٛز چھِ رِوایت، بنو قُرَیظہ سوٗزِکھ صحابَے کِرام جنٛگہٕ پٮ۪ٹھ آیہِ، حضرت نبی پاک علیہ الصلوۃ والسلام یژھاو پَنُن مُبارک لِباس کَڑُن نٮ۪بر، جنٛگی لِباس. جبرائیل آو، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نَے وٕنۍ کوٚڑ لِباس نٮ۪بر، مےٚ حظ چھُ وٕنۍ جنٛگی لِباس لٔگتھٕے اور فرشتو تہِ کوٚڑ نہٕ وٕنۍ، تُہۍ کیٛازِ کوٚڑوٕ؟ یہِ کوٚڑوٕ رۄب سٕنٛدِ حُکمہٕ سۭتۍ کِنہٕ پانَے چھُ کَڑان؟ حضرت فرمَس نہ مےٚ چھُ پانَے یہِ کوٚڑمُت. فرمَس نہ حظ، اللہ پاک سُنٛد حُکُم چھُ تُہۍ گٔژھِو بُنو قُرَیظہ گٔژھِو، تِمَن کٔرِو چڑٲے. کیٛازِ تِمو کَرے غدٲریل غزوے خندق کِس موقعَس پٮ۪ٹھ. غزوے خندق پٮ۪ٹھ آیہِ واپَس حضرت نبی پاک علیہ، کیٛازِ غزوے خندق اوس کٔٹھِن سخت معاملہٕ، پانہٕ گٔے حضرت نبی پاک علیہ پریشان حظ. سٲری ٲسۍ آمٕتۍ عرب وٲلۍ حملہٕ کَرنہِ، سٲری حظ، تِمو اوس نہٕ کِہیٖنۍ تھوٚمُت گَرِ، پوٗرٕ تیٲری سان آیہِ تِم. تہٕ ییٚتہِ ٲسۍ گِنے کینٛہہ صحابَے کِرام، پَتہٕ گٔے نبی پاک علیہ السلام پریشان. پَتہٕ کوٚرُکھ صحابَسٕے مَشوَرٕ، فرمووُکھ أسۍ کَرو نٮ۪برٕ کَنۍ مدیٖنَس نٮ۪برٕ جنٛگ کِنہٕ مدیٖنَس اَنٛدرٕ کَرو جنٛگ. بعضو دوٚپ حضرت أسۍ نیرو نٮ۪بر، بعضو دوٚپ نہ أنٛدرٕ کَنی کَرو. واریاہ فوج اوس حضرت نبی پاک علیہ الصلوۃ والسلامَن نِش، اوس نہٕ اَکھ سامان تہِ مۄیَسر کینٛہہ، بیٚیہِ ٲسۍ نہٕ صحابات تَمہِ اعتبار تعدادَس منٛز تہِ کِہیٖنۍ، پریشان گٔے زَبردَست. ہُپٲرۍ اوسُکھ یہوٗدٮ۪ن سۭتۍ بنو قُرَیظہ سۭتۍ تہِ معاہدٕ کوٚرمُت اور بنو کَینوکاہ سۭتۍ تہِ، یِمَن دۄشوٕنی یعنی یہوٗدٮ۪ن سۭتۍ اوسُکھ سارنٕے معاہدٕ کوٚرمُت کہِ تۄہہِ سۭتۍ چھُ اَسہِ معاہدٕ، اگر تۄہہِ سۭتۍ لَڑِ کانٛہہ أسۍ دِمو ساتھ، اور اگر اَسہِ سۭتۍ لَڑِ کانٛہہ تُہۍ چھُو ساتھ ساتھ دیُن، پانہٕ ؤنۍ کَرو نہٕ أسۍ بیٚیہِ جنٛگ، پانہٕ ؤنۍ تہِ ٲس جنٛگ بٔنٛدی. اور اگر یِمَن خلاف کانٛہہ لَڑِ ہا، مُسلمان کانٛہہ خلاف لَڑِ ہا، تَمہِ ساتہٕ اوس یِمَن دۄشوٕنی قبیٖلَن ساتھ دیُن، اور اگر یِمَن سَتایہِ ہے کانٛہہ، تَمہِ ساتہٕ اوس مُسلمان یِمَن. یہِ اوس نبی پاک علیہ الصلوۃ والسلام یورٕ گٔژھِتھٕے یِمَن سۭتۍ معاہدٕ کوٚرمُت، تحریٖر لیٚچھمٕژ کہِ یِتھ پٲٹھۍ کَرو أسۍ، پانہٕ ؤنۍ نہٕ جنٛگ کینٛہہ، اور اگر بیٚیہِ اَسہِ سۭتۍ کانٛہہ جنٛگ کَرِ تَمہِ ساتہٕ دِمو أکِس بیٚیِس أسۍ ساتھ. ییٚمہِ ساتہٕ ہورٕ مکے شریٖف والے حضرت نبی پاک علیہ الصلوۃ والسلامَس حملہٕ کَرنہِ، مُسلمانَن حملہٕ کَرنہِ، جنٛگ کَرنہِ، زَبردَست پریشٲنی گٔے صحابَے کِرامَن حظ. سُہ ہوٚت نبی پاک علیہ السلام بُلوو مَشوَر، مَشوَرَس منٛز دِژ بعضو اَکھ راے، بعضو دِژ اَکھ راے. حضرت سلمانِ فارسی آو رضی اللہ تعالیٰ عنہ، بعض دوٚپُکھ حضرت أسۍ حظ نیرو نٮ۪بر، کیٛازِ ییٚتہِ چھِ اَسہِ مَستوٗرات چھِ، ییٚتہِ گژھِ پریشٲنی، أسۍ نیرو نٮ۪بر مدیٖنہ طیبہ نٮ۪بر جنٛگ کَرنہِ، اگر گژھو تہٕ أسی گژھو شہیٖد، مدیٖنہ طیبہَس واتہِ نہٕ. بعض دوٚپُکھ حضرت نہ أسۍ روزو ییٚتی، کیٛازِ أسۍ چھِ مدیٖنٕکۍ أنٛدرِم حالات، أسۍ چھِ پَتہ أنٛدرِم حالات. بہٕ حضرت سلمانِ فارسی آو رضی اللہ تعالیٰ عنہ، تۄہہِ چھُ بوٗزمُت حضرت سلمانِ فارسی اوس فارسُک حظ، یہِ چھُ بوٚڑ صحابی حظ، یہِ اوس نبی سٕنٛز بیاست برونٛٹھٕے زامُت. حضرت سلمانِ فارسی یہِ اوس گۄڈنٮ۪تھ، أمۍ اوس مسلک واریاہ، یہِ اوس مجوٗسی اَصلی، تۄہہِ چھُ بوٗزمُت سُہ رِوایت زیٖٹھ، مجوٗسی اوس حضرت سلمانِ فارسی رضی اللہ تعالیٰ عنہ، أکِس مجوٗسی سُنٛد نیٚچوٗ تہِ اوس، پانہٕ تہِ اوس مجوٗسی. وَل یہِ اوس اَکہِ دۄہ، بوٗزمُت چھُنہ سورُے سُہ، اوس گژھان تٔمِس أکِس دۄد اَننہِ أکِس جایہِ کٲم کَرنہِ، تَتہِ اوس أکِس جایہِ وَتہِ پادٕر سَمکھان، بہرحال کیٛاہ گوٚو سُہ سورُے مَسلہٕ کیٛاہ گوٚو، تہٕ بہرحال بِلٲخر ووت یہِ أکِس ٲخری پادرَس نِش. أمۍ دوٚپ ہے یہِ وۄنۍ کُس چھُ ٹھیٖک، دوٚپُس فَلٲنی پادٕر، أمۍ دوٚپُس فَلٲنی پادُر. پَتہٕ ووت أکِس نِش یہِ، دوٚپمَس حضرت اگر تُہۍ وۄنۍ مٔرِو پَتہٕ کوٚت گژھٕ بہٕ، تُہۍ پَتہٕ کوٚژ بہٕ کٔمِس نِش گژھٕ بہٕ؟ تِمو دوٚپُس تُہۍ کٔرۍزِ کٲم، وۄنۍ چھُنہٕ کانٛہہ دُنیاہَس منٛز کانٛہہ صحیح عیٖسٲیتَس پٮ۪ٹھ، عیٖسٲیت گٔے ختم وۄنۍ، وۄنۍ چھُنہٕ کانٛہہ نوٚو پادٕرۍ اور کانٛہہ صحیح مذہب وول چھُنہٕ کانٛہہ، وۄنۍ کَر ژٕ اِنتِظار حضرت نبی پاک علیہ الصلوۃ والسلام، یعنی نبی آخر الزمان یی وۄنۍ، تٔمِس کَر ژٕ اِنتِظار، تٔمۍ سٕنٛزٕے اِتباع کٔرزِ وۄنۍ. یِمَن دوٚپ حضرت کیٚنٛہہ علامت، فرمُکھ ترٛےٚ علامت آسن تِمَن، اَکھ آسہِ صدقُک مال آسن نہٕ حضرت قبوٗل کَران کینٛہہ، حدیہ آسن قبوٗل کَران، اور بیٚیہِ آسہِ تِمَن شانَے مُبارکَن پٮ۪ٹھ، پُشتے مُبارکَس پٮ۪ٹھ آسہِ تِمَن مۄہرِ نبوت. گوٚو یُس ژھانڈان چھُ حظ، البتہ دوٚپُس سُہ کَرِ أکِس سبزار علاقَس کُنَتھ ہِجرت، أکِس سبزار علاقہٕ، سبز سرسبٕز شاداب آسہِ.
اپری اوا قافلہ اک یہ گو یم نی سیت ہس حضرت سلمان فارسی تمو دو کوت چھ گسن مہج مدینہ طیبہ گسن تس یسر ورن گڈنت گئی اور ہس یم سنی وتی کنیت یم دو بش غلام یسن حضرت سلمان فارسی یم کنیت ام قافل والا اوس مدینہ طیبہ اس اج بوٹھ اطمینان سان ہس دوپن نہ مے چھ باسن دی حالات وغیرہ یور مانن تم تشریف یتھے اور وات چھتی انتظار کرن اکس غلامس اکس مالکس یم غلامی کرن افوا گئی کہ حضرت نبی پاک علیہ الصلوۃ والسلام اون تشریف ہجرت آئی تم کر تم ثائی مدینہ طیبہ مز حضرت سلمان فارسی خضر کلس پہ ہر کن خضر والن بون کچھ مالک بہت امس آو مالکس بیاکھ غلام نفر شیش شیت حضرت تہوا پائے مالک تہوا پائے حضرت نبی پاک علیہ الصلوۃ والسلام آئی ہجرت کرت مدینہ طیبہ مز تو ام کڑ امس لکھ یور امن اس پسند یہ چیز حضرت سلمان فارف پورن یتھ مے ہیر کن بوز مے آو نت قرار کہ ماؤز بون جلدی جلدی وسط میو کھے مے دیتو اجازت بہ حس گسا نبی سن خدمت اس مے یمو کر مے بے عزتی دوک تور چھن گسن کوئی تا کوئی تا کور مے موقع ہس تے مے نی کی خزر تو بو گوس حضرت نبی پاک علیہ الصلوۃ والسلام اس نش حضرت اس بہت صحابان درمیان مے کور یہ خزر پیش حضرت فرمو یہ کیا حضرت یہ ہا چھ صدقہ تیمو دپ نہ بو چھ صدقہ قبول کرن کہ یہ کورک تقسیم فقراہن مز مسکینن مز صدقہ چھن اس قبول کرن اس معاشرن امبیا ماشن معاشرہ امبیا نون تم چھ صدقہ کلن قبول کی نش کھو نی تم فرمک مے دپ اخ علامت آئے برابر صدقہ کورک قبول کی بی دہ آس بہ میون بی خضر حس حضرت نبی پاک علیہ الصلوۃ والسلام تشریف فرما تو بہ گوس قریب مے کریم خضر پیش حضرت فرمو یہ کیا مے دپ حضرت یہ حس یہ ہدیہ حضرت کر پان تہ تناول بی کرک صحابن مز تہ تقسیم وہ صدقہ چھ اس قبول یہ ہدیہ اس قبول کران اور مے دپ وائیں گئی زٕ علامت گٔے مُکمل وۄنۍ چھِ ترٛیِم علامت سۄ چھِ مۄہرِ نبوت یِمن چھُنہ پرکھاوُن کہِ چھا واقعی یہِ چھا ٲخری نبی کِنہٕ کِہیٖنۍ نہٕ حضرت سلمان فارسی فرم وۄنۍ چھُس بہٕ پریشان کہِ یِتھ اَتھ کِتھ پٲٹھۍ گژھِ مُتعلق یِمن وَنن ڈایریکٹ کہِ حضرت تُہۍ تُلۍ تو مُبارک شانن پٮ۪ٹھ پَلو تھوٚد أسۍ حظ کَرہاو زیارت یہِ ٲسۍ نہٕ یہِ البتہ گٔے اَکہِ دۄہ فرم بہٕ حظ گوس تہٕ بہٕ اوسُس دَپان کہِ کُنہِ پٲٹھۍ وۄتھِ ہا نہ یہِ تھوٚد تہٕ بہٕ کَرٕ ہا بہٕ اوسُس پَتہٕ پَکان فرمو حضرت نبی پاک علیہ الصلوۃ والسلام مےٚ کُن نظر پے فرمو سلمان ژٕ آوکھا مۄہرِ نبوت وٕچھنہِ مۄہرِ نبوت وٕچھ حضرت تُج پٔکِنۍ مُبارک قمیٖض تھوٚد تہٕ مےٚ گوٚو تہٕ مےٚ کوٚر بوس تَتھ مۄہرِ نبوتَس مےٚ کوٚر اَمی ساتہٕ اِسلام مےٚ کوٚر عرض حضرت یا رسول اللہ بہٕ حظ چھُس أکِس آقا سُنٛد غلام مےٚ سۭتۍ حظ گوٚژھ یہِ ووٚنُکھ سورُے تفصیٖل بہٕ کیٛاہ اوسُس بہٕ کِتھ پٲٹھۍ ووتُس یور بہٕ حظ اوسُس دیٖنی حقَس تلاش کَران ٲخری پادٕر ووٚن مےٚ تُہُنٛد پَتہ حظ بہٕ حظ اوسُس وۄنۍ انتظار کَران البتہ أکۍ قٲفلَن کوٚر مےٚ سۭتۍ دھوکہٕ تِمو حظ ژھٕنُس بہٕ کٔنِتھ وَتہِ حضرت بہٕ چھُس نہٕ غلام بہٕ چھُس نہٕ غلام بہٕ حظ چھُس آزاد نفر البتہ وۄنۍ حظ چھُس بہٕ پھسیومُت فلٲنِس تَل حضرتو فرمو ژٕ گژھ پنٛنِس مٲلکَس وَن ژٕ مےٚ سۭتۍ کَر مُکاتبتُک معاملہٕ مُکاتب مطلب گوٚو مےٚ سۭتۍ وَن ژٕ مےٚ کَتھ کٕمَن پونٛسَن پٮ۪ٹھ ترٛایَکھ ژٕ یَلہٕ کوٗتاہ چھُے ضوٚرَتھ ژےٚ مےٚ ترٛایَکھ یَلہٕ گوٚو حضرت سلمان فارسی کوٚرُن پنٛنِس مٲلکَس سۭتۍ کَتھ باتھ تِمو دوٚپُس زٕ ہَتھ خٔزٕر کُلۍ چھِ لگاوٕنۍ اور تِم خٔزٕر کُلۍ گژھِ فصٕل تہِ دِنۍ مےٚ یُتھُے تِم فصٕل دِنی زٕ ہَتھ خٔزٕر کُلۍ اور تَتھ پٮ۪ٹھ گژھکھ ژٕ بیٚیہِ کٔژ تانۍ اوقیا چھی ژےٚ سۄن دیُن کٔژ تانۍ اوقیا سۄن یعنی سۄنہٕ بیٚیہِ تہِ بیٛاکھ مُطالبہٕ تہٕ یِم آیہِ عرض کوٚرُن حضرت یارس سُہ حظ چھِ دَپان زٕ ہَتھ خٔزٕر کُلۍ اور بیٚیہِ ییٖتیٛاہ اوقیا سۄن اورٕ آو مال حضرت فرمَس نیر سا یہِ دِژا سۄن تٔمِس گٔے سلمان فارسی وۄنۍ چھُ مسلہٕ حضرتو کوٚر اعلان فرمُکھ صحابان پنٛنِس بٲیِس کٔرِو مَدد خٔزٕر کُلیو ذٔریعہٕ أنۍ صحاباو لٔکٕٹۍ حظ لٔکٕٹۍ ہُم یِم رُوَن چھِ آ صابَن فرمُکھ کھٔنِو تُہۍ کھۄڈ گٔے پانَے نبی پاک علیہ فرمُکھ تُہۍ لٲگزیو نہٕ کٕہٕنۍ اَکھ حظ بہٕ لاگہٕ پانَے یِم حضرت گٔے نبی پاک علیہ الصلوۃ والسلام لوگِکھ تِم خٔزٕر کُلۍ آیِندٕ یُتھُے ؤری آو یُتھ حظ فصٕل آو کُلٮ۪ن اَمی ؤری دیُت کُلیو فصٕل نَتہٕ چھُ یِوان واریاہے وُہٕرۍ چھِ یِوان حظ اَمی ؤری آو أکِس کُلِس آو نہٕ کینٛہہ أکِس کُلِس حضرت فرمُکھ مولوٗم کٔرِو یہِ کُل کٔمۍ چھُ لگومُت حضرت عمر فاروق حظ یہِ حظ چھُ یہِ چھُ مےٚ لگومُت یہِ اَکھ کُل حضرتو کوٚڑ نٮ۪بر لگووُکھ سُہ تَمی ساتہٕ آو تَتھ فصٕل یہِ ٲس معجزٕ نبی پاک علیہ الصلوۃ والسلام دوٚپُس نیر سا دِ تٔمِس گوٚو سلمان فارسی رضی اللہ تعالیٰ آزاد ڈاے ہَتھ ؤری ٲس وٲنٛس حضرت سلمان فارسیَس زیوٗٹھ طویٖل عُمر چھِ یِمو گُزٲرمٕژ أمِس ٲسۍ واریاہ تجرُبات حظ حضرت سلمان فارسی ٲس نہ بے شُمار یہِ اوس تجرُبہٕ کار صحابی تہٕ یِم آیہِ غزوہ خندق کِس موقعس پٮ۪ٹھ عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ وَنہا مشورہ اگر میون بوٗزِو فرمُت ژٕ وَن کیٛاہ چھُ وَنُن فرمُت حضرت اَسہِ چھُ فارسَس منٛز یِتھ پٲٹھۍ اگر اَسہِ کُنہِ ساتہٕ باسہِ خطرٕ چھُ بَچنٕچ کانٛہہ صوٗرت چھَنہٕ أسۍ حظ چھِ تَمہِ ساتہٕ خندق کھَنان خندق أسۍ چھِ خندقہٕ ییٚمہِ سایڈٕ بیٚہوان اور دُشمَن چھُنہٕ اَتھ پار تہِ ہٮ۪کان کٔرِتھ تَمہِ سۭتۍ چھُ محفوٗظ روزان أسۍ حضرتو کٔر یہِ راے پَسنٛد دوٚپُکھ صحابَن کٔرِو سا ٹھیٖک چھُ پَگہٕے پٮ۪ٹھ لاگو أسۍ
خندق کھنٕنۍ، کٔرِکھ دہن صحابن دہ دہ گز تقسیٖم زیٖٹھ یتھ نہٕ کانٛہہ گُر ہیٚکیٚس اپور تٔرِتھ، اکھ گُر توٚر تتھ اپور تہٕ بہرحال ٲس واریاہ بٔڑ خٲہِش، سٔنۍ تہِ ٲس تہٕ زیٖٹھ تہِ ٲس، گٔے صحابہ کرام تہٕ کھٔنِکھ، پانہٕ تہِ کھٔنۍ حضرت نبی پاک صلی اللہ علیہ وسلم، پانہٕ رٔٹِکھ تنہا دہ گز. تۄہہِ چھو بوٗزمُت سۄ کٔنۍ آیہِ اکہِ ساتہٕ صحابن پھٕٹ نہٕ سا، حضرتس فورمُت حضرت کٔنۍ چھنہٕ پھٕٹن کینٛہہ، حضرت گٔے پانے توٚتھن، پھٕٹرووُکھ اکھ دب لگٲے ہس، تمہِ منٛز درٛایہِ تیمبرِ، فورمُکھ ییٚمہِ منٛز چھِ اسہِ کیسرو کسرٕکۍ محلات یِوان اتھِ، کیسرو کسرا گوٚو فتح. مُنافق ٲسۍ تپٲرۍ، تِمو دوٚپ وٕچھ سا کیاہ گوٚو أمِس نبی یس، أمِس چھُنہٕ کھٮ۪ن چٮ۪ن خٲطرٕ کِہینۍ، پھاک ہوٚت چھِ، یِمن چھُ جانٕکۍ لال پیٚمٕتۍ، یِم چھِ دپان بچہٕ ہاو یِم آیہِ حملہٕ کرنہِ، أسۍ کِتھ پٲٹھۍ بچو، یِم چھِ خندق کھنان پانس، یہِ چھُ دپان أسۍ لڑو سُپر پاور کیسرو کسرا، یِم ٲسۍ سُپر پاور قوم حظ، کیسرو کسرا روم، یِم ٲسۍ تِم چھِ دپان ہے أسۍ گٔے تِم فتح، ہُم محلات آیہِ مےٚ، یہِ کیاہ خابا چھُ ونان حظ، تہٕ تِم تہِ آیہِ پتہٕ، یہِ اوس نہ مُنافق، مُنافقن اوس بہرحال نِفاق چھُ آسان یی حظ کہِ تِمن چھُنہٕ پوٗرٕ اعتماد آسان صحابہ کرام بالکُل، تِمو دوٚپ نہ یہِ گژھِ، تہٕ اس لیے کھٔنِکھ یہِ خندق. اتھ منٛز گوٚو زبردست کٔٹھین معاملہٕ حظ، اَسہِ سورُے چھُ تفصیٖلن بوٗزمُت کِتھ پٲٹھۍ ژٔلۍ پتہٕ تِم کیاہ کوٚر حضرت نبی پاک علیہ السلام، اکھ صحابی گوٚو تور، تٔمۍ کیاہ کیاہ کوٚر تتہِ، اور خٲم آیہِ تِمن اُکھاڑنہٕ، واو ووٚتھ، سُہ سورُے آسہِ بوٗزمُت تۄہہِ تفصیٖلن. بہرحال امہِ ساتہٕ اوس زبردست پریشٲنی ہُنٛد معاملہٕ، حضرت نبی پاک علیہ السلام گٔے زبردست پریشان اتھ خندقس منٛز، غزوہ خندق کِس موقعس پٮ۪ٹھ، اتھ جنگس منٛز، کیازِ اورٕ ٲسۍ واریاہ مُقابلس آمٕتۍ، سامان تہِ اوس تِمن، تِمو اوس زبردست تیٲری کٔرمٕژ، اس لیے گٔے نبی پاک علیہ السلام زبردست پریشان، کیازِ طبقہٕ اوس نہ یُتُے صحابہٕ.